تُہۍ چھِو وٕچھان دی رایٹ نیوٗز، بہٕ چھَس بھارتی کول۔ أزیُک پرٛژھ کُل شروٗع کرنہٕ برونٛٹھ وَنہٕ بہٕ سارنٕے، سٲنۍ یہِ پرٛژھ کُل کٔرۍزیو شِیر، سبسکرایب۔ اگر نہٕ یہِ لایک کوٚرمُت چھُ وٕنیُک تام تہٕ لایک تہِ کٔرۍزیو، یُتھ زَن یہِ برونٛہہ کُن برونٛہہ کُن روزِ پَکوُن۔ بِملا جی، أزکِس پرٛژھ کُلِس منٛز چھُ تُہُنٛد سواگت۔ نمسکار۔ نمسکار۔ نمسکار سارنٕے۔ تہٕ پرٛژھ کُل بوزنَس منٛز ساتھ ساتھ اَسہِ پَکُن، تُہۍ لٔسِو تہٕ پھٔلِو تہٕ نٔوِو۔ بس یہِ ٲہی گژھِ پوشہِ۔ بِلکُل، یہِ ٲہی گژھِ پوشہِ۔ تہٕ بیٚیہِ کٲشِر ٲہی، کٲشِر۔ بِلکُل۔ کٲشِر۔ اَتھ منٛز چھُ بوزنَسٕے چھُ مَزٕ یِوان۔ تیُتھ خۄش چھُ کران یہِ کٲشِر۔ لَسُن، نَوُن تہٕ پھۄلُن۔ آ، بِلکُل۔ سٲری، سٲری۔ سٲری کٲشِر۔ سٲری کٲشِر زبان بولن وٲلۍ سٲری کٲشِر۔ بِلکُل۔ تہٕ بِملا جی، پرٛژھ کُلِس منٛز چھِ أسۍ کران کوٗشِش، أسۍ چھِ پننٮ۪ن وٕچھن والٮ۪ن تہِ، درشکن تہِ ونان کہِ تُہۍ کٔرۍزیو سُہ یہِ برونٛہہ کُن برونٛہہ کُن سبسکرایب تہِ کٔرِو، شِیر تہِ۔ اگر نہٕ لایک کوٚرمُت چھُو، لایک بٹنس پٮ۪ٹھ کٔرِو کِلِک تہٕ رایٹ نیوٗز۔ Right news. ہاں۔ تہٕ تُہۍ رایٹ نیوٗز تہٕ the right news. The right news تہٕ TRN، تَتھ پٮ۪ٹھ کٔرِو تُہۍ کِلِک۔ بیل آیکن بجٲیِو۔ تہٕ بیٚیہِ کٔرِو لایک تہِ۔ سُہ گوٚو پانے لایک تہٕ شِیر۔ لایک تہٕ شِیر۔ ٹھیٖک چھا؟ وۄنۍ چھِ أسۍ یوٗت وَنان تہٕ کَرنٕے۔ اچھا، وۄنۍ ؤنۍ تو تُہۍ، شروٗع کِتھ کٔنۍ کٔرِو تُہۍ؟ آز کۄس ہِش پرٛژھ بوزنٲیِو تُہۍ؟ آز وَنو أسۍ، وٕچھ، أسۍ چھِنہ یہِ پرٛژھ کُل کران، اَتھ کَرِ بھگوان تہِ مدد۔ وَنان چھِنہ وَنہٕ چٮ۪ن یارٮ۪ن قۄدرتُک سَگ، خۄداے سُنٛد سَگ۔ خۄداے سُنٛد سَگ یا خۄداے کُنُے چھُ سُہ، یُس پٮ۪ٹھ کَنۍ چھُ، سُہ چھُ سارنٕے ہُنٛد، سُہ چھُ سارنٕے تورٕ کٮ۪ن تہِ تہٕ اَسہِ ییٚتہِ کٮ۪ن تہِ۔ سٲری یِم زَن یہِ پرٛژھ کُل آسان بوزان، وَنان، یِمَن یہِ تَگان آسہِ، وٕچھان آسہِ، پَتہٕ یہِ لایک تہِ کَران، تِمَن سارنٕے دَیہِ سُنٛد سَگ پٮ۪ٹھ۔ بِلکُل، بِلکُل۔ وَنہٕ چٮ۪ن یارٮ۪ن۔ أسۍ چھِ اکثر یہِ وَنان۔ اگر وُنہِ زَن آسہِ کانٛہہ آسہِ، چھُنہ لۄتہِ پایہِ ہیوٗ وَنان، تہٕ بیٚیِس چھُ باسان کہِ ہے، یہِ کیٛاہ آسہِ کران؟ لیکن اَتہِ چھِ، یہِ چھُ آسان وۄنۍ پَتہٕ کَتھ بَنیمٕژ۔ ہے، خبر أمِس کیٛاہ چھُ، أمِس چھُنہٕ خاص کینٛہہ گُزارا، وۄنۍ چھُس ٹبر چھُس بوٚڑ، خبر یہِ کیٛاہ کَرِ، خبر یہِ کیٛاہ آسہِ کران۔ وۄنۍ یِم زَن مٔردِ آدم لوٗکھ چھِ آسان زِٹھۍ گرِ، تِمو ما چھُ یِتھُے آسان مَس چھٔترومُت، تِمو چھُ آسان ایٚکٕسپیٖریَنٕس وُچھمُت، دۄکھ سۄکھ، امیٖری غریٖبی، ییٚتہِ پٮ۪ٹھ آسان وٲتمٕتۍ، تِم زِٹھۍ چھِ پَتہٕ تِمن دَپان، ہتا مےٚ ؤنۍ تو تُہۍ، یِم زَن جنگلن منٛز یارِ چھِ، کُلۍ چھِ، تِمن کُس چھُ سَگ دِوان؟ تِمن حظ چھِ، یِم زَن یِم چھِ وَنہٕ چہِ یارِ، اَتی چھِ درٛامٕژ یہِ، تِم ہسا چھِ ایٚکٕسپیٖریَنس کہِ یِہُنٛد تہِ چھُ کانٛہہ نَتہٕ کانٛہہ۔ نَتہٕ یِم زَن یِمن جنگلن منٛز پہاڑن پٮ۪ٹھ یِم یارِ چھِ، کُلۍ چھِ یا یِم کِتھ کٔنۍ چھِ؟ اَتہِ وٕچھتو تُہۍ گاسہٕ درٛمُن زَن اَمہِ سایڈٕ یِمن چھِ، سُہ چھُ تیُتھ سبزادِ سبز آسان۔ یِمن کُس چھُ گُڈٲے کران تہٕ سَنان تہٕ کھنان تہٕ پوٗنۍ تراوان؟ گوٚو یِمن چھُ، یَس نہٕ کانٛہہ چھُ، تَس تہِ چھُ داتا، تَس تہِ چھُ کانٛہہ نَتہٕ کانٛہہ آسان وٕچھن وول۔ دَپان چھِنہ، ییٚمۍ زَنُم ہیوٚت، تٔمِس چھِ روزان یہِ پریشٲنی، ہاے ہے، مےٚ چھا کِنہٕ کِہیٖنۍ نہٕ؟ بہٕ کِتھ کٔنۍ پَکناوٕ پَنُن سَمسار برٛونٛہہ؟ مگر ییٚمۍ سُہ سوٗزمُت چھُ مگر ہاں، ییٚمۍ سُہ سوٗز، تٔمۍ چھُ آسان مُقدر لیوٗکھمُت۔ گۄڈٕنیتھٕے تھوٚومُت لیٖکھِتھ، تٔمۍ سٕنٛدِ خٲطرٕ گُزارٕ تہِ تھوٚومُت کٔرِتھ۔ بِلکُل، بِلکُل۔ تَمی چھِ وَنان بَنیمٕژ یہِ کہِ وَنہٕ چٮ۪ن یارِ، یِمَن نہٕ کٕہٕنۍ چھُ، تِمَن چھُ پیٚٹھُم۔ سُہ چھُنہٕ کٲنٛسہِ بنٛد، سُہ چھُنہٕ کٲنٛسہِ لاچارَس تہِ بنٛد کران۔ اَتھ چھِ درٛامٕژ یہِ وَنہٕ چٮ۪ن یارٮ۪ن قۄدرتُک سَگ۔ أتھۍ سۭتۍ میل کھٮ۪وُن گوٚو، کم کھیوٚن چھُ جان، مگر غم ہیوٚن چھُنہٕ جان۔ بِلکُل۔ یہِ چھِ وَنان تٔمۍ سٕنٛدِ خٲطرٕ، یُس زَن ییٚمِس کم آسہِ، پَنُن گُزارٕ آسٮ۪س کم، مگر کھۄر وہراوِ، سُہ زنٛگہٕ وہراوِ تہِ پننہِ تیٖژٕ نہ، تَمہِ برونٛٹھ برونٛٹھ کُن، آ، برونٛٹھ کُن پَکناوِ۔ پَزنَس نہٕ۔ تہِ تٔمِس پَزَن نہٕ کِہیٖنۍ تہِ، کیٛازِکہِ اگر کمٕے چھُ، کمس منٛز ہیٚکہِ سُہ کمٕے کھٮ۪تھ۔ بِلکُل۔ کمسٕے منٛز گُزارٕ کٔرِتھ۔ غم کیٛازِ چھُ پٮ۪وان ہیوٚن؟ غم چھُ پٮ۪وان تیٚلی ہیوٚن، ییٚلہِ سُہ پَنُن کھۄر وہراوان چھُ زیادٕ۔ ہُمِس تہِ ہٮ۪وان، ییٚمِس تہِ ہٮ۪وان، ییٚمِس تہِ ہٮ۪وان۔ پَتہٕ کۭژاہ پریشٲنی چھِ تٔمِس آسان۔ یہِ چھُ تٔمِس آسان أنٛدری أنٛدری آسان، چھُ سُہ سۄران، سۄران، سۄران کہِ بہٕ کِتھ کٔنۍ والہٕ وۄنۍ یہِ نکھٕ۔ یہِ قرضہٕ۔ یہِ چھُ مےٚ والُن نکھٕ، کیٛازِکہِ دیُن چھُس۔ بِلکُل۔ اگر نَے وٕنکیٚنَس، اگر نَے تہٕ حاجتہٕ وِزِ کٲنٛسہِ یہِ ہیوٚتُن، پَتہٕ دِیَس نہٕ واپَس۔ دوٚیمہِ لَٹہِ ما دِیَس؟ دوٚیمہِ لَٹہِ دِیَسٕے نہٕ۔ سُہ پَچسٕے نہٕ۔ اس لیے چھُ جان، بِلکُل، بِلکُل۔ اَتھ دَپان چھِ تَوَے، کم کھیٚیِو سا، مگر غم مہ سا ہیٚیِو۔ کیٛازِکہِ غمو سۭتۍ چھِ نَوان بٮ۪مارِ۔ آز سُہ چھِ وٕچھان، کانٛہہ چھُنہٕ اوٚرُے۔ آز کل یِم کانٛہہ چھِ وٕچھان کہِ سینزِٹِو کۭتیاہ چھِ یِم، گۄڈٕ وٕچھو یِم سٲنۍ بَچہِ کۭتیاہ نٮ۪بر رَتھ چھِ دُشمَنَن پانَس کَڑان یہِ زیننہٕ خٲطرٕ۔ مگر صحت چھُکھ نہٕ کٲنٛسی تہِ روزان، بھگوان تھٲینَکھ وارٕ وَتہِ، سارنٕے روٗزِن سُہ سۭتۍ، سارنٕے روٗزِن سُہ سۭتۍ۔ أسۍ چھِ اکثر تِمن وَنان، ہتا کمٕے کھیٚیتو تہٕ مگر وارٕ وَتہِ روٗزِتو۔ غم متہٕ ژٔٹۍتو پان، متہٕ کٔرۍتو یہِ۔ غم ہیوٚن چھُ بٮ۪مارٮ۪ن بٮ۪مارٮ۪ن آوت۔ آوت، وۄنۍ ییٚلہِ ؤلِو سا۔ بِلکُل، پَتہٕ چھِ وَنان، سُہ مہ کھیٚیِو، کَمٕے کَمٕے کھیٚیِو، کَمسٕے منٛز کٔرِو گُزار، غم مہ ہیٚیِو۔ آ، بِلکُل۔ زٕ وقتٕچ ژوٚٹ گژھِ آسٕنۍ۔ أکۍ سُنٛد نہٕ دَزان تیٖل، بیٚیہِ سُنٛد کھسان پونۍ تہِ رَتھِ۔ آ۔ یہِ چھےٚ نا یہِ کۭژاہ چھِ اَتھ ڈیٖپ معنی چھُ اَتھ۔ أکۍ سُنٛد دَزان پونۍ، بیٚیہِ سُنٛد نہٕ کھسان تیٖل تہِ رَتھِ۔ یہِ اوس اکثر بَڑٮ۪ن گَرَن منٛز، ییٚتہِ زَن زٕ ژور زَنان برونٛٹھ ٲس آسان، بٔڑۍ گَرٕ، جویِنٛٹ فیملی، ہَشہِ، پیٚترٕ ہَشہِ، پۄپھٕ ہَشہِ آسان، کینٛہہ آسہٕ آسان۔ پرٛٮ۪تھ وِزِ گَرٕ اوس آسان بٔرِتھ۔ یُن گژھُن تہِ اوس یُتھُے یُن گژھُن تہِ اوس آسان۔ بیٚیہِ رۄنٮ۪ن پٮ۪ٹھ ٲسۍ خانٛدر کران۔ کینٛہہ بِچارِ آسہٕ واپس یِوان، تیٚلہِ ما آسہٕ یِم نوکری ووکری تہٕ پتہٕ آسہٕ تِم گژھان یا پتہٕ وٲرۍوٮ۪ن منٛز یا الگ گُزارٕ اوسُکھ یہِ آسان۔ اس لیے ٲسۍ آسان لٔسِتھ بٔسِتھ، چاہے غریٖبی ٲسٕکھ، غُربت، تیٚلہِ کتہِ اوس یہِ؟ وۄنۍ ٲس اَتہِ آسان یِم، وۄنۍ ییٚلہِ وۄنۍ زٕ پانٛژھ زنانہِ ٲس، کانٛہہ چھُ آسان تیز دٮ۪ماغُک، سُہ چھُنہٕ کہِ سُہ چھُ ناکارٕ آسان، مگر سُہ چھُ پتہٕ یُس نہٕ وۄنۍ تٔمِس سۭتۍ تَتھ نہٕ سۄ پیس رَٹہِ، یَتھ أسۍ وَنو، سۭتۍ سۭتۍ پَکہِ، سۭتۍ سۭتۍ پَکہِ نہٕ سۄ، قدمہٕ قدم سۄ مِلاوِ۔ پَتہٕ یِم، سۄ چھِنہٕ آسان ہمیشہِ بَنان اِن گُڈ بُکٕس۔ سُہ چھُ یا سُہ یا سۄ، سُہ چھُ تٔمِس یِوان ہر کینٛہہ، نہ وٕچھ یہِ چھِ گاٹٕج، نہ وٕچھ یہِ چھُ یہِ، أمۍ ویٚتروو یہِ سورُے، أمِس آس پَنُن زیوٗٹھ کَم گُزارٕ اوسُس، ژورَن پانٛژَن شُرٮ۪ن کوٚرُن خانٛدر یہِ۔ بیٛاکھ وۄنۍ یُس نہٕ بِچور اَتھ سۭتۍ پَکان، سُہ چھُ دَزان۔ سُہ چھُ وَنان پَتہٕ آسان اکثر، آ، مےٚ کوٚر یوٗت، بہٕ چھُس صُبح پٮ۪ٹھ شام تام دانَس تَلٕے آسان، مےٚ چھَنہٕ کُنہِ مُجراہی۔ أمۍ سُنٛد چھُ تیٖل پونۍ تام رَتھِ کھسان، أمۍ سُنٛد چھُ پونۍ دَزان ژانٛگٮ۪ن، میون چھُنہٕ تیٖل تہِ دَزان۔ بِلکُل۔ گوٚو یہِ تہِ چھِ، یہِ چھِ یِہوٚے، یہِ چھِ بَنیمٕژ چھِ، یہِ چھُ یِہوٚے کہِ أکۍ سُنٛد۔ أسۍ زَن بَناوو ییٖژ بٔڑ چھِ أسۍ سٹوری بَناوان، چھِنہ بَناوان؟ مگر معنی کیٛاہ چھُ نیران؟ معنی چھُ سُے أکۍ سٕے لٲنہِ، أکسٕے لٲنہِ منٛز چھُ یوٗتاہ بوٚڑ معنی یوٗت بوٚڑ معنی آسان۔ تُہۍ وٕچھِو، أکۍ سُنٛد نہٕ دَزان تیٖل تہِ، بیٚیہِ سُنٛد پونۍ تہِ دَزان ژانٛگٮ۪ن، بیٚیہِ سُنٛد پونۍ کھسان رَتھِ۔